حضوٗرن کھٔزٕر پسنٛد، یِم کٕہٕنٛدِ لول چھانٕے۔ تہٕ اگر نہٕ میون بیٚیہِ تُہۍ کھُلِو یوٗٹیوٗب، ویسے چھُنہٕ تۄہہِ وننٕچ ضوٚرتھٕے۔ مدیٖنس مکس منٛز چھِ بٔہمہِ دۄہ بٲگراوان لۄکٕٹۍ لۄکٕٹۍ شُرۍ، بچہِ، بٔڑۍ۔ مےٚ چھُ یِمو چشمو وُچھمُت، ییٚلہِ بہٕ حجس اوسُس، ہے نا، گۄڈٕنِکِس عمرہس اوسُس 2015 منٛز، تَمہِ دۄہ آو ربیع الاول۔ ممبرِ رسولس پٮ۪ٹھ چھُس۔ مےٚ وُچھ أکِس جایہِ تھرماس منٛز بٲگراوان تَتہِ دۄدٕ کاوُر۔ لا الہ الا اللہ محمد رسول۔ مےٚ پیوٚو یہِ یاد، مےٚ پیوٚو یہِ یاد۔ یہِ تَتٮ۪تھ، مےٚ گوس تٔمِس نزدیٖک، تٔمۍ ووٚن، "حاجی، الیہ، الیہ۔" بہٕ گوس، وۄنۍ چھِ مےٚ تھوڑا بہت ٹوٗٹی پھوٗٹی عربی تَگان۔ مےٚ دوٚپُس، "یہِ کیٛاہ چھُ؟" دوٚپُن، "مولد مبارک۔" یہِ چھُ دۄدٕ کاو مولد مبارک، مولد مبارک۔ تُہۍ تہِ ؤنِو سٲری مولد۔ بڑِ پہن، بڑِ پہن مولد۔ عید میلاد النبی۔ اے، تۄہہِ چھُنہٕ کھسٲنی عید میلاد النبی۔ ضمناً اتھ تُلہِ نا تھوٚد، وٕنکیٚس چھِ سٲری لول کِسٕے عالمس منٛز۔ مےٚ چھِ نہ تۄہہِ کُن نظر، مےٚ چھِ کیٛاہ تام گژھان أنٛدرٕ۔ شیخ عبدالحق محدث دہلوی، بڑِ ؤنِو رحمت اللہ۔ یِم چھِ تَمہِ دۄہٕکۍ عٲلِم، تَمہِ وقتٕکۍ عٲلِم، تَمہِ دورٕکۍ عٲلِم، ییٚمہِ ساتَن نہٕ یِم فتنات ٲسۍ کینٛہہ۔ یِمَن فتناتَن گٔے کَمٕے کال آمتِس۔ یِم آز لڑایہِ چھِ، جھگڑٕ چھِ، اختلافات چھِ، یِم اختلافات ٲسی نہٕ، فروعی ٲسی نہٕ اختلاف، لڑایہِ جھگڑٕ ٲسی نہٕ۔ اور یہِ چھُ سُہ عٲلِم ییٚمِس تمام مکاتبِ فکر تَمہِ دۄہ تہِ ٲسۍ مانان، أزکِس دورس منٛز وٕنکیٚس تہِ چھِ مانان۔ شیخ عبدالحق محدث دہلوی، 400 ؤری زیادٕ کم و بیش پرون عٲلِم محدث، شیخ الحدیث۔ أمۍ چھِ اکھ کتاب لیچھمٕژ، الاخبار الاخیار۔ تَمہِ کِس لاسٹس پٮ۪ٹھ چھُ یہِ لیکھان، سُہ چھُ فارسی پٲٹھۍ، آز چھُ اردو ترجمہٕ تہِ تَمیُک ایویلیبل۔ فرماوان، پانے لیکھان، اے کریم خدایہِ، نہ تُہۍ کیٛازِ ترٛٲوِو اَتھ پتھر؟ تُہۍ تہِ ؤنِو، اے، بس اَسہِ چھُ یُتُے نیُن، اَسہِ چھُ یُتُے نیُن۔ یہِ بہٕ وٕنکیٚس رَٹہٕ نا، اگر أسۍ یِژٕے ہِن میلہِ، أسۍ گٔے آباد۔ اے کریم خدایہِ، مےٚ چھَنہٕ، حالانکہ یِمن متعلق چھُ آمُت، یِم ٲسۍ، یعنی بعضو چھُ لیوٚکھمُت، یِمن چھُنہٕ زندگی منٛز فرض کٔمۍ ووٚن، وٲجِب کٔمۍ ووٚن، ترک یا قضا گژھُن، یِمن چھُنہٕ زندگی منٛز تہجد گوٚمتُے مِس۔ تیٖتیٛاہ ٲسۍ عٲبِد، تیٖتیٛاہ ٲسۍ زٲہِد، تیٖتیٛاہ ٲسۍ پرہیزگار، محدث، مفکر۔ امہِ علاوٕ عملن ہٕنٛدۍ ڈھیر آسنہٕ علاوٕ ونان کران خدایس کُن دعا، الاخبار الاخیار چھِ موجود۔ بس یتھ دِیِو تُہۍ مےٚ ساتھ سٲری، دپان، اے کریم خدایہِ، تُہۍ ؤنِو سٲری، مےٚ چھنہٕ کانٛہہ عمل تِژھ باسان پانس منٛز یۄس بہٕ چٲنِس دربارس قٲبِل سمجھِ، ناز کرن واجیٚنۍ عمل کانٛہہ، یتھ پٮ۪ٹھ بہٕ ناز کرٕ ہا، یتھ پٮ۪ٹھ بہٕ فخر کرٕ ہا۔ حالانکہ تہجد چھُ موجود، چاشت تہِ چھِ موجود، تقویٰ تہِ چھُ موجود، حدیثن ہُنٛد علم تہِ چھُ موجود، فرٲیض تہِ چھِ موجود، وٲجبات حج تہِ چھِ موجود، تمام عمل نفل تہِ چھُ موجود۔ یتھ کُنہِ پٮ۪ٹھ چھُم نہٕ ناز، کانٛہہ عمل چھم نہٕ سُہ یُس بہٕ زانہٕ چٲنِس دربارس نازس لایق۔ کتھ لایق؟ نازس لایق۔ ہاں، اکھ عمل چھےٚ مےٚ ضروٗر۔ اکھ عمل چھےٚ مےٚ، یتھ پٮ۪ٹھ مےٚ پننِس پانس پٮ۪ٹھ ناز چھُ۔ مےٚ چھُ یقیٖن سُہ آسہِ چٲنِس دربارس منٛز تہِ نازس لایق۔ ناز قبوٗل گٔے ٲسۍ، قبوٗل، شرفِ قبوٗلیت پلس رشکس لایق۔ ژٕ آسکھ ضروٗر سۄ قبوٗل تھٲومٕژ مےٚ۔ تتھ پٮ۪ٹھ چھُ مےٚ ناز پانس، تتھ پٮ۪ٹھ چھُ مےٚ فخر۔ اے محدث، ژےٚ کُس سُہ عمل یہِ یتھ پٮ۪ٹھ ژےٚ فخر چھُے، یتھ پٮ۪ٹھ ژےٚ ناز چھُے؟ رحیم خدایا، ناز چھُم یتھ عملہِ پٮ۪ٹھ، بہٕ چھُسے مناوان چٲنِس نبی سُنٛد میٖلاد۔ یِم گٔے محدث، مفکر، یِمن علمِ حدیث سمجھ آو۔ امہِ پتہٕ لیکھان أتھۍ منٛز، أتھۍ اقتباسس منٛز بۄن کُن، دپان، اے کریم خدایہِ، ییٚلہِ بہٕ یہِ مولوٗد چھُس پران، یہِ میٖلاد چھُس مناوان، مجلسِ مولوٗد چھُس کران، امہِ پتہٕ چھُس بہٕ وۄتھان تھوٚد ؤتھِتھ پران چٲنِس حبیٖبس تعظیٖمن سلام، تھوٚد ؤتھِتھ پران سلام، کھڑا پران سلام۔ حالانکہ أسۍ چھِ بِہِتھ تہِ پران، کھڑا تہِ پران۔ کُنہِ ساتہٕ چھِ أسۍ بِہِتھ تہِ پران، ییٚمہِ ساتہٕ زیادٕ لولُک، محبتُک، مودتُک، تعظیٖمُک ییٚتٮ۪تھ کٲشِر پٲٹھۍ حرف یِوان چھُ، تَمہِ ساتہٕ چھِ أسۍ تھوٚد وۄتھان، ادباً، احتراماً، تعظیٖماً۔ تِکیٛازِ خۄدایَن چھُ ووٚنمُت قرآنَس منٛز، بہٕ چھُس پران نبیَس پٮ۪ٹھ درود، ان اللہ وملائکتہ یصلون علی النبی۔ مگر اَسہِ ووٚنُن، یا ایھا الذین آمنوا صلوا علیہ وسلموا، تُہۍ پٔرِو درود تہِ تہٕ سلام تہِ۔ تۄہہِ چھُوا دھیان؟ پانہٕ کیٛاہ ووٚنُن؟ بہٕ چھُس پران درودے یوت۔ تۄہہِ کیٛاہ ووٚننو؟ تُہۍ پٔرِو درود تہِ تہٕ مےٚ گوٚو سوال کھڑا، دوٚپمَس، اے کریم خدایا، اے رحیم خدایا، اے میرے مولا، جب آپ میرے مصطفیٰ پہ درود پڑھتے ہیں، پڑھتے رہتے ہیں، پڑھتے تھے بھی، پڑھتے ہیں بھی، پڑھتے رہیں گے بھی، ییٚلہِ ژٕ میٲنِس محبوبس پٮ۪ٹھ چھُکھ درود پران، مےٚ کیٛازِ چھُکھ ونان درود پر؟ دوٚپُن، بہٕ ونے کیٛازِ، او یارا، او میانہِ بندس، او سوال کرن والیا، بوزو، بہٕ کیٛازِ چھُسے ونان ژٕ پر درود تہٕ سلام؟ بہٕ چھُس پران، میون اوس کٲفی۔ بہٕ چھُس پران، میں اس لیے درود پڑھتا ہوں، میں اس لیے درود بھیجتا ہوں، حضور کا مرتبہ بڑھتا ہے، بلند ہوتا ہے، ورفعنا لک ذکرک کی تفسیر بلند ہوتی ہے۔ یوٗتاہ بہٕ درود چھُس سوزان، تیوٗتاہ چھُ حضورن ہُنٛد مرتبہٕ بڑان۔ یوٗتاہ ژٕ درود سوزکھ، تیوٗتاہ بڑِ چون مرتبہٕ۔ میانہِ سۭتۍ چھُ حضورن ہُنٛد بڑان، چانہِ سۭتۍ چھُ چون بڑان۔ ژٕ وۄنۍ یوٗتاہ ژےٚ پنُن مرتبہٕ چھُے بڑاوُن، یوٗتاہ ژےٚ حضورن برونٛٹھ کنہِ پنُن پان معزز چھُے بناوُن، محترم چھُے بناوُن، محتشم چھُے بناوُن، حضورن برونٛٹھ کنہِ پنُن پان نزدیٖک چھُے کرُن، مقرب چھُے کرُن، قربت چھے لبٕنۍ، تیٖتیٛاہ پر درود۔ مےٚ ٲس بیٚیہِ کیٛاہ دِکھ مےٚ درودن؟ دوٚپُن، اکھ گژھکھ نبیَس قریب، میانہِ درود سۭتۍ چھُ نبی سٕنٛدۍ درجہٕ بڑان۔ میون درود پرُن گوٚو نبیَس درجہٕ بڑاوٕنۍ، چون درود پرُن گوٚو ژےٚ درجہٕ بڑاوٕنۍ۔ زُو ووٚن وۄنۍ خۄداے، مگر مےٚ کیٛازِ ووٚنُس وسلموا تسلیما؟ مےٚ دوٚپُس سۭتی، تھاو بنٛد، چھُنہٕ چلان۔ مےٚ دوٚپُس سۭتی، مےٚ کوٗتاہ نیرِ میانہِ کتھن دِ جواب۔ مےٚ دوٚپُس سۭتی، ژٕ پر سلام تہِ۔ مگر بہٕ اوسُس اکہِ دۄہ لداخ 2005 منٛز، تِمن اوسُس بہٕ واریاہ لۄکُٹ۔ یورٕ حظ، یورٕ لداخ یہِ گوٚو نہٕ کینٛہہ، چھُ سُہ علاقہٕ۔ کرگِل۔ کرگِل ٲس مےٚ دعوت، تَتہِ ٲس کانفرنس اکھ، تَتہِ ٲسۍ نیٚبرِم علماء واریاہ۔ کٔشیٖرِ منٛز ٲس اَسہِ دۄن ترٛٮ۪ن دعوت، بہٕ تہِ اوسُس تَتھ منٛز۔ سوموَس منٛز ٲسۍ تِمن دۄہن گٔمٕتۍ، 2005 برابر چھُ مےٚ ایٚکچُوَل یاد۔ بہٕ اوسُس پران یِہوٚے تبلیغ، أسۍ چھِ پران تھوٚد ؤتھِتھ سلام۔ تَتہِ ووٚتھ کُس تام، سوٗزُن چِٹھۍ لۄکٕٹ، دوٚپُن، "یہ کہاں لکھا ہے سلام کھڑے پڑھنا؟ یہ کہیں لکھا ہے آپ کھڑے پڑھتے ہو؟ قرآن میں تو نہیں لکھا ہے۔" مےٚ دوٚپُس، "پر تہٕ ژٕے قرآن۔" اللہ تعالیٰ فرماوان، "ان اللہ وملائکتہ یصلون علی النبی"، اللہ تعالیٰ چھُ سوزان نبیَس پٮ۪ٹھ درود۔ تہٕ یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ ژٕ چھُکھ اورٕ کران سوال، قرآن میں نہیں لکھا ہے کھڑا سلام پڑھنا۔ مےٚ دوٚپُس، بیٹھ کر کہاں لکھا ہے پڑھنا؟ تۄہہِ توٚر نہٕ فِکرِ۔ تَتہِ چھُنہٕ بِہِتھ تہِ لیکھِتھ۔ ژٕ کِتھ کٔنۍ چھُکھ بِہِتھ پَران؟ ژےٚ کۄس دٔلیٖل چھے بِہِتھ پَرنَس؟ تَتہِ چھُ لیکھِتھ، تُہۍ پٔرِو درود تہٕ ژےٚ چھُے گوٚمُت اعتراض، تھوٚد ؤتھِتھ کیٛازِ چھُکھ پَران؟ یہِ کَتہِ چھُ لیکھِتھ؟ مےٚ دوٚپُس، بِہِتھ کَتہِ چھُ لیکھِتھ؟ نہ چھُ کھالان تہٕ نہ چھُ والان۔ مےٚ دوٚپُس، یہِ چھُ پَنُن ذوق۔ یہِ چھُ پَنُن شوق۔ کانٛہہ چھُ پَران دُزانو، کانٛہہ چھُ چار زانو پَران، کانٛہہ چھُ تھوٚد ؤتھِتھ کَران، کانٛہہ بِہِتھ، کانٛہہ چھُ وَتہِ وَتہِ تہِ پَران درود۔ تُہۍ نہ چھِو نہٕ وَنٲنی۔ مۄخصر پٔرِو۔ وۄنۍ چھِ کُنہِ ساتہٕ أسۍ چھِ بِہِتھ تہِ پَران، صحیح چھُنہ؟ یہِ حظ اِمام صٲب، أسۍ چھِ بِہِتھ تہِ پَران، کُنہِ ساتہٕ چھِ أسۍ وۄنۍ تھوٚد ؤتھِتھ پَران، تَمہِ ساتہٕ چھِ تیُتھُے کیفیت آسان۔ یِم چھِ کیفیات، یِم چھِ تِتھی کیفیات، تِتھۍ کینٛہہ تِتھۍ حرف چھِ یِوان کُنہِ ساتہٕ پَرنہٕ، ییٚلہِ مولوٗد چھِ گَرِ ہُنٛد ذِکِر ییٚلہِ یِوان چھُ کَرنہٕ، أسۍ چھِ اکثر تھوٚد وۄتھان۔ یہِ نہٕ وٕنکیٚس اَسہِ تھاوان یِم أڑۍ تۄہمت لٲگِتھ، یِم چھِ دَپان، "أکیٛاہ آو نبی صٲب، نعوذ باللہ۔" سُہ کیٛازِ یی؟ یِوان چھُ سُہ یُس ژوٚلمُت آسہِ۔ اَسہِ چھا نبی ژوٚلمُت؟ اَسہِ ہے چھُ قرآن دَپان، "النبی اولیٰ بالمؤمنین من انفسہم۔" او مومنو، تۄہہِ چھُو نبی پننہِ زُو کھۄتہٕ زیادٕ نزدیٖک، زیادٕ نزدیٖک۔ النبی اولیٰ بالمؤمنین من انفسہم۔ تۄہہِ چھُو نبی زُو کھۄتہٕ تہِ زیادٕ نزدیٖک، مگر شرط چھُ تُہۍ گٔژھِو آسٕنۍ مومن۔ وۄنۍ چھِ تِمن تہٕ اَسہِ درمیان، تِمن تہٕ تِہنٛدِ طرفہٕ چھُنہٕ، سانہِ طرفہٕ چھِ پردٕ۔ کم پردٕ؟ بشریتٕکۍ پردٕ، گۄنہن ہٕنٛدۍ پردٕ، غفلتٕکۍ پردٕ۔ ییٚلہِ یِم غفلتٕکۍ پردٕ تھوٚد چھُنہ وۄتھان، پتہٕ چھُ وٕچھان پانے انسان، سُہ چھُ حیات النبی۔ پتہٕ چھُ پانے ونان، اعلیٰ حضرت تو زندہ ہے واللہ، تو زندہ ہے واللہ، میری چشم عالم سے چھپ جانے والے۔ مےٚ سے اگر ژٕ ونان چھُکھ، اعتراض چھُکھ اَسہِ کران، بِہِتھ چھُنہٕ، تھوٚد ؤتھِتھ چھُنہٕ لیکھِتھ کُنہِ جایہِ۔ مےٚ وَن تہٕ بِہِتھ چھا کُنہِ جایہِ لیکھِتھ؟ تُہۍ نہ چھِنہٕ وَنٲنی۔ تَتھ چھُنہ لیکھِتھ وسلموا؟ اکھ پٔرِو درود، بیٚیہِ کیٛاہ پٔرِو؟ یہِ چھُنہٕ لیکھتٕے تھوٚد ؤتھِتھ پٔرِوا کِنہٕ بِہِتھ پٔرِو، تُلان لڑٲے زورٕ۔ أسۍ چھِ پران تھوٚد ؤتھِتھ کُنہِ ساتہٕ تعظیٖمن، محبتن، احترامن، عقیٖدتن، توفیٖقن، مودتن۔ بِہِتھ تہِ چھِ أسۍ پران، تھوٚد ؤتھِتھ چھِ أسۍ پران۔ خدا دپان، تُہۍ پٔرِو درود۔ شاباش، تُہۍ پٔرِو درود، درود پرو۔ تھوٚد کیٛازِ چھِ أسۍ وۄتھان، بوٗزِو؟ کُنہِ ساتہٕ چھِ تیُتھ سروٗرا میلان، کُنہِ ساتہٕ چھِ اَسہِ تِژھ کیفیت آسان، اَسہِ چھُ دِل آسان آب گوٚمُت، اَسہِ چھِ آسان دِلٕچ تار رلیمٕژ نبی صٲبَس سۭتۍ، اَسہِ چھِ آسان دِلُک کنیکشن رلیومُت، روحانیت آسان رلیمٕژ، نوٗرانیت آسان رلیمٕژ۔ أسۍ چھِ پران اَمے موٗجوٗب تھوٚد ؤتھِتھ۔ اَسہِ چھِ یقیٖن، درود پڑھو، اللہ فرماتا ہے ثواب ملے گا۔ درود پڑھو ثواب کے لیے، سلام پڑھو جواب کے لیے۔ سلام پٔرِو کمہِ خٲطرٕ؟ اورٕ میلیو وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ یِہوٚے شیخ عبدالحق محدث دہلوی رحمۃ اللہ علیہ لیکھان اتھ سلامہِ متعلق، ییٚمۍ سُنٛد مےٚ تذکرٕ چھوڑ، کِتابہِ چھُ ناو مدار الاخبار الاخیار چھُ ہُہ واقعہ یُس مےٚ وٕنکیٚس چھوڑُم دوٚیِم، مدارج النبوہ، جلد نمبر 2۔ فرماوان، اگر کانٛہہ غلام وُمرِ 30 ؤرین، 40 ؤرین، 50 ؤرین، 60 ؤرین، 70 ؤرین پننِس محبوبس تاجدار کائنات صلی اللہ علیہ وسلمس پٮ۪ٹھ سلام پرِ، چونکہ درودن چھُ دِوان کُس؟ نہ جواب نہٕ، ثواب۔ درودن چھُ دِوان خداے ثواب، سلامن چھُ دِوان نبی پانے جواب۔ فرماوان، یہِ چھُ زٕ سیگہٕ، اکھ چھُ درود، بیٚیہِ چھُ سلام۔ درودن دِمو بہٕ ثواب، خدا دپان درودن دِمو بہٕ ثواب، سلامن دِیو نبی پانے جواب۔ فرماوان، اگر شیخ عبدالحق محدث دہلوی پنٕنۍ اکھ، مطلب، علمی راے، اکھ علمی فتویٰ، اکھ علمی نظریہ، اکھ علمی عقیدٕ دِوان، فرماوان، اگر لچھِ بزٕ، کرور بزٕ، اربہٕ بزٕ، کھربہٕ بزٕ سلام سوزکھ ژٕ پننِس محبوبس صلی اللہ علیہ وسلم، پننِس تاجدارس صلی اللہ علیہ وسلم، پننِس غمخارس صلی اللہ علیہ وسلم، لچھِ بزٕ، کرور بزٕ، 30 ؤرین، 40 ؤرین، 50 ؤرین، 60 ؤرین، یِمن لچھِ بزن، کرور بزن سلامن منٛز اگر کُنہِ ساتہٕ حضوٗرن دیُتُے أکِس سلامہِ جواب۔ کٔژن سلامن؟ کٔژن، کٔژن، کٔژن؟ فرماوان، أکِس سلامہِ جواب چھُے، أکِس سلامہِ جواب چھُے ساسہٕ بدٮ۪ن، لچھِ بدٮ۪ن کراماتن تہٕ شرافاتن کھۄتہٕ بہتر۔ کرامات گٔے، اگر ژٕ ہوا مٔنٛزۍ چھُکھ وُڑان، فرماوان، تَمہِ کھۄتہٕ چھُے بہتر اگر نبی صٲب اَکہِ لٹہِ ونی وعلیکم السلام۔ أسۍ چھِنہ تَوَے وَنان، کیٛاہ؟ تَتھ ہاں، شاباش، کیٛاہ؟ ساسہٕ بزنٕے سلام نٕے حض یک بار۔ تَوَے چھِ أسۍ تھوٚد وۄتھان، أسۍ چھِ دَپان، زہریا آسہِ سُہ ساتھ أزۍ۔ أسۍ چھِنہ وَنان نبی صٲب آو۔ یِوان چھُ سُہ یُس ژوٚلمُت آسہِ۔ وۄنۍ یُس گُنبدِ خضراہس منٛز چھُ، یہِ چھُ اکھ مقام اکھ۔ یُس اسہِ سۭتۍ چھُ، یہِ چھُ مقام۔ سۄ چھِ جسمٲنیت، ییٚتہِ چھِ روحٲنیت، ییٚتہِ چھِ نوٗرٲنیت۔ یِم چھِ الگ الگ مقام۔ مقامِ محمود چھُ واریاہ، حضوٗر ہٕنٛدۍ مقام چھِ واریاہ، حضوٗر ہٕنٛدۍ مراتب چھِ واریاہ، حضوٗر ہٕنٛدۍ اوصاف چھِ واریاہ۔ ژٕ کمو صفتو چھُتھن وُچھمُت نبی؟ اَسہِ نے چھُنہٕ وُنہِ اکھ صفت توٚرمُت فکرِ محمد، اَسہِ چھُنہٕ وُنہِ ناو توٚرمُت فکرِ محمد۔ احمد چھنہٕ کتھٕے، یاسین چھنہٕ کتھٕے، طٰہٰ چھنہٕ کتھٕے۔ محمد سرِ وحدت ہے، رمز اس کے کوئی کیا جانے، شریعت میں تو بندہ ہے، مگر حقیقت میں خدا جانے۔ اَسہِ نے وُنہِ ناو آمُت سمجھ تہٕ ذات آمٕژ، ناو آمُت سمجھ تہٕ ذاتس پٮ۪ٹھ کوٚت گوکھ ژٕ؟ صفات، یاسین کوٚت گوکھ ژٕ؟ طٰہٰ کوٚت گوکھ ژٕ؟ الف لام میم کوٚت گوکھ ژٕ؟ ژےٚ نے وُنہِ آمُت چھُنہٕ میٖم ہاے میٖم دال سمجھ، مےٚ نے آمُت وُنہِ میٖمُک، محمدُک میٖم سمجھ۔ اگر ژٕ محمدُک میٖم کھولکھ نا، اتھ منٛز چھُ اکھ الگ عالم اکھ۔ پتہٕ اگر ژٕ ہاے کھولکھ نا، اتھ منٛز چھُ الگ عالم اکھ۔ پتہٕ اگر ژٕ میٖم بیٛاکھ کھولکھ نا، اتھ منٛز چھُ الگ عالم اکھ۔ دال کھولکھ نا، اتھ منٛز چھُ الگ عالم اکھ۔ اتھ منٛز چھُ الگ، اتھ منٛز چھُ محمد سرِ وحدت ہے۔ کوئی جانے، شریعت میں تو بندہ ہے، مگر حقیقت میں خدا جانے۔ فرماوان، اگر ژٕ مُردٕ، کرامت تہٕ شرافت گٔے مُردٕ زِندٕ کرُن۔ آز چھُنہٕ تیُتھ پیٖرا کانٛہہ۔ ٲسۍ، مگر ٲسۍ۔ تُہۍ نہ چھِنہٕ وَنٲنی۔ محبوب العالم اوس نا، غوث الاعظم اوس نا، شیخ العالم اوس نا۔ وۄنۍ زن چھِ أسۍ ٲخری زمانٕکۍ، توے چھِ آز بد اعتقٲدی زیادٕ پھٔہلان، روحٲنیت وٲلۍ گٔے غٲب۔ مطلب کم گٔے۔ وۄنۍ اگر چھُ تہِ کانٛہہ، سُہ چھُ ژوٗرِ بِہِتھ چھُپِتھ، تِکیٛازِ آز چھُ نقلی بازار۔ اصلی چھِ روٗزِتھ ژوٗرِ، بازار چھُ نقلی، نقلہٕ سۭتۍ بٔرِتھ۔ الا ماشاء اللہ، الا ماشاء اللہ، الا ماشاء اللہ۔ تہِ حض مُردٕ ٲسۍ نا کران زِندٕ؟ یہِ چھُ، تۄہہِ چھُو نا بوٗزمُت؟ دستگیٖرن چٲنۍ یتھ ژٕ دربارس منٛز چھُکھ، أمِس ساسہٕ وُہُر مُردٕ چھُ زِندٕ کوٚرمُت۔ ساسہٕ وُہُر مُردٕ تُلمُت قبرِ تھوٚد، أمۍ کورٮ۪ن گوٚبر کٔرمٕتۍ۔ چھی کورِ کیٛاہ؟ چھی کورٮ۪ن کٔرمٕتۍ گوٚبر، چھی تُلمٕتۍ مُردٕ از قبر۔ یِمو کورٮ۪ن گوٚبر کٔرمٕتۍ، یِمو مُردٕ زِندٕ کٔرمٕتۍ۔ أسۍ چھِ وۄنۍ دوٗر زمانس منٛز، مادیت کہِ دورس منٛز، پُرفتن دورس منٛز۔ ییٚتہِ چھِ حرامس تہٕ حلالس چھنہٕ تمیٖزٕے۔ ییٚتہِ چھُ آز چھُنہٕ سہلاب ہٕٹہٕ مٕٹہٕ اَسہِ یِوان کینٛہہ۔ تۄہہِ چھُوا دھیان؟ مطلب، یی چھُ میٖلادُک درس، پیغامِ میٖلاد چھُ، بوٗزیا صٲب، اکھ توجہ۔ پیغامِ میٖلاد چھُ یی، اَمہِ بُکُک عالیہ چھُ بوٗزیا صٲب آسان دۄہے نالان، یی ونان۔ بوٗزِو، شریعتُک مسلہٕ اکھ چھُ، شریعتُک۔ ییٚلہِ کانٛہہ چیٖز پاک آسہِ کرُن، عموٗماً چھُ یِوان کرنہٕ آبہٕ سۭتۍ پاک۔ ییٚلہِ موٚکُر گژھِ، اگر أسۍ مسجد لایق چھُ گژھُن، گۄڈٕ کیٛاہ چھُ اَسہِ کرُن؟ ہے، بڑِ ؤنِو سا، سُہ کَمہِ سۭتۍ کرُن چھُ؟ آبس منٛز چھُ شرط، مثال، اتھٕ ییٚلہِ پھٕٹراوو، کم سے کم گژھن ٹپکٕنۍ اکھ، زٕ، ترٛےٚ قطرٕ، کم سے کم اکھ قطرٕ گژھِ ٹپکُن۔ دھیان چھس بوٗزیا صٲب؟ اگر کانٛہہ چھلہِ نا، پھٕٹرایہِ نا یِتھ کٔنۍ اتھٕ سُہ آب ملٮ۪س آب، یِتھ کٔنۍ ملہِ نرِ آب، یتھ نرِ ملہِ آب، سٲرٕے نٔر کرِ تر، یہِ آیہِ پوٗرٕ تر، مگر ٹپکہِ نہٕ، سُہ گوٚو نہٕ پاک۔ ٹپکُن، بہنا، بہنا۔ تُہۍ چھِوا دھیان؟ پانی کو بہانا۔ وۄنۍ یتھ چھُ ضروٗرت کٔژ قطرٕ؟ اکھ یا زٕ یا ترٛےٚ۔ یِتھے کٔنۍ بُتھِس اکھ قطرٕ گژھِ کم سے کم ٹپکُن۔ بعضو ووٚن زٕ، پتہٕ ترٛٮ۪ن تام چھُ لِمِٹ۔ دھیان چھا مےٚ کُن؟ ترٛےٚ قطرٕ گژھنس کم سے کم ٹپکنا مطلب بہنا، کھۄرس تہِ یی۔ اگر پِشاب کرِ بچہِ کھۄنہِ منٛز، ییٖژاہ ہٕنۍ، یا بسترس پٮ۪ٹھ ییٖژاہ ہٕنۍ کرِ، ییٖژاہ ہٕنۍ أمۍ کوٚر، امہِ دۄگنہٕ چھُ ترٛاوُن اتھ آب۔ تُہۍ نہ چھِنہٕ ونٲنی۔ کمہِ دۄگنہٕ؟ ییٖژاہ ہن یہِ چھُ، اتھ چھُ بہانا، اس پہ پانی بہانا، مگر کوتاہ؟ بوٗزیا صٲب، اتھ چھُ ترٛاوُن امہِ دۄگنہٕ آب، شریعتُک مسلہٕ چھُ فقہُک، یہِ جایہِ ہِن گژھِ اتٮ۪تھ، وۄنۍ کمہِ سۭتۍ چھُ پاک گژھان؟ امہِ ڈبل آسہِ، چھُنہ ٹھیٖک؟ اگر وۄنۍ زیادٕ پہن یہِ سٲرٕے ٹاٹھ آسہِ گٔمٕژ، کٲشِر پٲٹھۍ ٲسۍ ونان تیٚلہِ، ہے، تیٚلہِ ترٛٲوُس آبہٕ نوٚٹھ۔ یہِ اوس نا کٲشُر لفظ، خبر امام صٲب۔ دپان ٲسۍ، اتھ گژھِ وۄنۍ پاک، یہِ گٔے اتٮ۪تھ یہِ ٹاٹہِ ہُنٛد، اتٮ۪تھ کوٚر، تیٚلہِ ٲسۍ نا برونٛٹھ ڈایپر وایپر قٕسمہٕ اوس، تیٚلہِ ٲسۍ کران دۄہس 50 لٹہِ پِشاب، یہِ ہا یہِ لۄکُٹ بچہِ، پتہٕ ٲسۍ پٮ۪وان سُہ چھلٕنۍ تہٕ چھلٕنۍ۔ پتہٕ اوس مسلہٕ پرٛژھان مولوی صٲبس، دپان اوس، وۄنۍ ترٛٲوُس آبہٕ نوٚٹھ۔ تِکیٛازِ أمۍ چھُ وۄنۍ کوٚرمُت زیادٕ۔ اَتہِ چھِ دۄن ترٛٮ۪ن جایَن، وۄنۍ چھُ پاک کَرُن یہِ، اَتھ بہٲیِو، بہاوُن توٚرا فِکرِ؟ تۄہہِ چھو پَے اگر؟ یعنی اَتھ بہٲیِو کوتاہ؟ آبہٕ نوٚٹھ۔ ییٚلہِ وۄنۍ ہوٗنۍ ماز اَسہِ کھیوٚو، أسۍ گٔے نا پوٗرٕ ناپاک۔ یہِ گژھِ نہٕ وۄنۍ نَٹہِ سۭتۍ پاک کینٛہہ، یہِ گژھِ وۄنۍ آبہٕ ترٛٹہِ سۭتۍ پاک۔ ژےٚ کیٛاہ چھُ؟ ژٕ سمجھ سا صحیح چھُنہ؟ یہِ گژھِ نہٕ وۄنۍ نَٹہِ سۭتۍ پاک، اَتھ چھِ وۄنۍ ترٛٹٕچ ضروٗرت۔ خۄدایا، تَمہِ نِش نجات۔ اوٚتَتھ تام اوس نَٹہِ سۭتۍ گژھان پاک، مگر سُہ گوٚیو کوتاہ؟ ییٚلہِ یہِ ژۄک یوٗتاہ آسہِ ہا، ییٚلہِ وۄنۍ ہوٗنۍ کھیٚیہِ اَسہِ، کھر کھیٚیِکھ أسۍ، یِمو کھر کھیٚیہِ أسۍ، وۄنۍ چھُنہ اَسہِ پاک خۄدایَس کَرٕنۍ۔ میٖلاد آو نا، میٖلاد برونٛٹھٕے چھُ خۄداے، میٖلاد وِزِ چھِ أسۍ خۄداے کران پاک۔ بوٗزا صٲب، رۄب فرماوان، لقد من الله على المؤمنين إذ بعث فيهم رسولا من أنفسهم يتلو عليهم آياته ويزكيهم۔ فرماوان، مےٚ تھوو مومنن پٮ۪ٹھ منت۔ لقد من الله، اللہ تعالیٰ فرماوان، مےٚ تھوو مومنن پٮ۪ٹھ منت۔ لقد من الله، مےٚ تھوو با ایمانن پٮ۪ٹھ منت۔ کیٛاہ منت تھٲومَکھ؟ إذ بعث فيهم رسولا من أنفسهم، مےٚ کوٚر یِہنٛدے ذٲژ منٛز، یعنی یِہنٛدے نفسہٕ منٛز رسول پٲدٕ۔ توجہ سٲری، توجہ۔ رۄب فرمان، تۄہہِ چھا پَے یہِ کیٛاہ کَرِ؟ ییٚلہِ یہِ رسول تۄہہِ منٛز آو، ییٚلہِ یہِ نبی تۄہہِ منٛز آو، ییٚلہِ یہِ کریم تۄہہِ منٛز آو، ییٚلہِ یہِ رؤف تۄہہِ منٛز آو، ییٚلہِ یہِ نُنٛدٕ بول تۄہہِ منٛز آو، رۄب فرمو، يتلو عليهم آياته، یہِ پَرِ تۄہہِ میٲنۍ آیات، یہِ وَنہِ تۄہہِ میٲنۍ دلیٖل، یہِ وَنہِ تۄہہِ میٲنۍ وحدانیت، یہِ وَنہِ تۄہہِ میون کُنیر، یہِ وَنہِ تۄہہِ میٲنۍ الوہیت، یہِ وَنہِ تۄہہِ میٲنۍ معرفت، یہِ وَنہِ تۄہہِ میون تعارف، یہِ وَنہِ تۄہہِ میٲنۍ معبودیت، یہِ وَنہِ تۄہہِ میٲنۍ ذات، یہِ وَنہِ تۄہہِ میٲنۍ صفات۔ یِمے گٔے يتلو عليهم آياته، یہِ پَرِ تۄہہِ میٲنۍ آیات۔ امام صٲب دپان، خدا، ويزكيهم، بیٚیہِ کَریو تۄہہِ پاک۔ ییٚلہِ نبی چھُ یِوان، ہے، یتھ جایہِ نبی چھُ یِوان، سۄ جاے چھِ گژھان، یتھ دِلس منٛز نبی یِوان، سُہ دِل گژھان پاک۔ یِمن چشمن منٛز نبی یِوان، تِم چشمہٕ چھِ گژھان پاک۔ یتھ گرس منٛز نبی یِوان، سُہ گرٕ گژھان پاک۔ تۄہہِ چھُو نا بوٗزمُت، بنی اسرائیل آدم سے لے کر یوٚتام حضور یِنَے ٲسۍ، توٚتتھ تام اوس تٔتھی تٔتھی نماز جٲیز، ییٚتٮ۪تھ مسجد آسہِ ہا۔ ییٚلہِ حضور زاے، تولد سپدے، ییٚلہِ تشریف اوٚنُکھ، یِنہٕ وِزے ترٛووُکھ سجدس منٛز سرِ اقدس لۄکُٹ معصوم سجد نازنین، معصومیتُک نازنین سجدٕ ییٚلہِ ترٛوو، یُتھُے جبیٖن لٔج زٔمیٖنس سۭتۍ، خۄدایَن بُلوو آلو، جبریٖلس کوٚرُن آلو، اے جبریٖل، کر مُنٲدی، أزکہِ پٮ۪ٹھ گٔے سٲرٕے زٔمیٖن پاک۔ جبریٖلن کوٚر عرض، خۄدایا، اوٚتتھ تامَے ٲس تِژٕے ہِن پاک ییٚتٮ۪تھ مسجد۔ دوٚپنَس، وٕچھان چھُکھ نا، میٲنۍ نبیَن لٲج نا یِوان یِوٲنی یَتھ زٔمیٖنَس سۭتۍ پنٕنۍ جبیٖن، اس لیے کوٚر مےٚ اعلان، أہنٛدِ جبیٖن لگنہٕ کہِ برکت کٔر مےٚ سٲرٕے زٔمیٖن پاک۔ ییٚتٮ۪تھ تۄہہِ خۄش گژھِ وۄنۍ، تَتٮ۪تھ پٔرِو نٮ۪ماز۔ ییٚتٮ۪تھ خۄش گژھِ، تَتٮ۪تھ دِیِو وۄنۍ سجدٕ۔ تِکیٛازِ نبی سٕنٛدِ یِنہٕ سۭتۍ گٔے یہِ پاک۔ یہِ جبیٖن لٔج اَتھ، یہِ گٔے پاک۔ گوٚو یوٚتَتھ نبی یِوان، نبی آو مکس منٛز۔ شاباش، نبی آو، نبیَن لٲج مکہٕ کِس زٔمیٖنَس پنٕنۍ جبیٖن۔ خۄدایَن دوٚپ، مےٚ کٔر سٲرٕے زٔمیٖن پاک۔ یِمن چشمن منٛز اکہِ لٹہِ نبی قدم تھایہِ، ہا ہا، ہا ہا، تِم چشمہٕ چھِ گژھان پاک۔ یتھ دِلس منٛز نبی اکہِ لٹہِ قدم تھایہِ، سُہ دِل چھُ گژھان پاک۔ یتھ سیٖنس منٛز نبی اکہِ لٹہِ قدم تھایہِ، سُہ سیٖنہٕ چھُ گژھان پاک۔ از کرنا، از تھایہِ نا منت یتھ جماعتس، از گژھِ نا مٲنِتھ، از بوزِ نا آلو۔ دپُس، أسۍ حض چھِ توے آمٕتۍ یا رسول اللہ، أسۍ حض گٔمٕتۍ ناپاک گۄناہو سۭتۍ، أسۍ حض گٔمٕتۍ غلط کھٮ۪نہٕ سۭتۍ ناپاک۔ سانہِ چشمہٕ گٔمژٕ ناپاک، سٲنۍ ضمیٖر گٔمٕتۍ ناپاک۔ ہتہٕ حظ، اَسہِ حظ کھیٚیو یہِ غلط کھٮ۪ن، اَسہِ حظ کھیٚیو یہِ حرام کھٮ۪ن، اَسہِ حظ کوٚرُکھ ضمیٖر ناپاک، اَسہِ حظ کوٚرُکھ مُلُک ناپاک، اَسہِ حظ کٔرٕکھ سٲرٕے زٔمیٖن ناپاک۔ وۄنۍ اگر یتھ پاک کرِ کانٛہہ، اَسہِ نہ حظ چھنہٕ ترٛٹہٕ ضروٗرت آبچہِ کینٛہہ۔ اگر ژٕ اَکہِ لٹہِ انکھ سانٮ۪ن گرن منٛز تشریٖف، اگر اَکہِ لٹہِ انکھ ژٕ سانٮ۪ن چشمن منٛز تشریٖف، اگر اَکہِ لٹہِ انکھ ژٕ سانٮ۪ن سیٖنن منٛز تشریٖف، اَکہِ لٹہِ انکھ سانٮ۪ن کرٛہنٮ۪ن دِلن کُن تشریٖف، اَسہِ ژلن نا کرٛہِنۍ دٲدۍ، اَسہِ بلن نا وٲنجہِ ہٕنٛدۍ دٲدۍ، اَسہِ بلن نا چشمن ہٕنٛدۍ دٲدۍ۔ اَسہِ چھُنا میٖلاد، ژےٚ چھُے نا میٖلادُک قسم یا رسول اللہ، ژےٚ چھُے نا میٖلادُک باس یا رسول اللہ۔ أنِتو تشریٖف، چھی حظ پیاران دیٖدارس تہٕ أنِتو تشریٖف، چھی حظ پیاران دیٖدارس تہٕ۔ والصبح رویے سور پر ہے آستہ آستہ، واللیل مویے شان کر ہے آستہ آستہ۔ أنِتو تشریٖف، چھی حظ پیاران دیٖدارس تہٕ أنِتو تشریٖف، چھی حظ پیاران دیٖدارس تہٕ أنِتو تشریٖف، چھی حظ پیاران دیٖدارس تہٕ۔ والصبح رویے۔ بیٚیہِ ؤنِو سٲری، ہیٚیتو خبرا دٲدۍ بلنم بیمارس تہٕ ہیٚیتو۔ ییٚتہِ ما کانٛہہ بیمارا؟ ییٚتہِ ما کانٛہہ بیمارا؟ ییٚتہِ ما کٲنٛسہِ دِل بیمار؟ ییٚتہِ ما کٲنٛسہِ سیٖنہٕ بیمار؟ ییٚتہِ ما کٲنٛسہِ چشمہٕ بیمار؟ دَپُس، ہیٚیتو خبرا، ہیٚیتو خبرا دٲدۍ بلنم بیمارس تہٕ أنِتو تشریٖف، چھی حظ پیاران دیٖدارس تہٕ أنِتو۔ از اَنہِ نا سانٮ۪ن چشمن منٛز تشریٖف؟ کٔمِس کٔمِس؟ سُہ وَنہِ بَڑِ بَڑِ اَتھٕ نٮ۪بر۔ کٔمِس کٔمِس؟ گٔنٛڈِوُس مُدعا کٔمِس کٔمِس؟ ییٚتھۍ شبس منٛز چھُنہ صُبحٲے آمُت دُنیاہس۔ بس از یِکھ نا از شبس سون، از یِکھ نا سون یا رسول، از انکھ نا سانٮ۪ن چشمن منٛز تشریٖف، سانٮ۪ن غریٖب خانن منٛز تشریٖف، سانٮ۪ن گۄناہ گار بدنن منٛز، دِلن منٛز تشریٖف، سانٮ۪ن یِمن گۄناہ گار چشمن منٛز تشریٖف۔ ویزکیہم، یِہنٛدِ یِنہٕ سۭتۍ کیٛاہ گژھِ تۄہہِ؟ یہِ کرِ تۄہہِ پاک۔ دوٚپُس، اَسہِ حظ چھَنہٕ ترٛٹہٕ ضوٚرَتھ، اَسہِ چھُ چون اَکھ دیٖدار ضوٚرَتھ۔ یہِ کٲشُر قوم کَتہِ دَرِ ترٛٹَن؟ أسۍ کَتہِ دَرو ترٛٹَن یا رسول اللہ؟ بس حظ، آز چھُنہ میٖلاد، وۄنۍ حظ گٔے معٲفی۔ یہِ قوم منٛگہِ معٲفی۔ ؤنِو، ؤنِو۔ یہِ قوم منٛگہِ، أسۍ حظ گٔے معٲفی۔ أسۍ حظ چھِ غلطی۔ چھِنہ غلطی؟ أسۍ چھِنہ غلطی یوت؟ تُلے زٲرِتھ چھَو نہٕ تۄہہِ کٔرمٕژٕے زانٛہہ۔ چھِنہ غلطی یوت أسۍ؟ ہے، ؤنِو سا سٲری، أسۍ منٛگوس، اَدٕ چھِ أسۍ کَمٕے، أسۍ منٛگوس قوم کہِ طرفہٕ معٲفی۔ اَسہِ حظ گٔے غلطی۔ أسۍ حظ ڈُبو پانَے یہِ قوم۔ دَپان حظ، ییٚلہِ نہٕ نَٹہِ سۭتۍ، آبہٕ نَٹہِ سۭتۍ کانٛہہ گژھِ پاک، پَتہٕ چھِ پٮ۪وان تَتھ کیٛاہ پٮ۪وان ضروٗری؟ تَتھ چھِ پٮ۪وان ترٛٹہٕ۔ أسۍ نہ حظ دَرو نہٕ ترٛٹَن، سہلابَس دَروے نہٕ أسۍ۔ أسۍ حظ چھِ منٛگان معٲفی یا رسول اللہ۔ اَسہِ کٔرِو حظ بخشٲیِش، یَتھ قومَس دِیِو معٲفی۔ یہِ حظ چھُ پننُے ڈُبیومُت، یہِ حظ چھُ پننُے برباد گوٚمُت، یہِ حظ چھُ کارٕ روٚس گوٚمُت، یہِ حظ چھُ تجارتہٕ روٚس گوٚمُت، ییٚتہِ حظ چھِ أسۍ گٔمٕتۍ اولادو روٚس، ییٚتہِ حظ چھِ أسۍ گٔمٕتۍ خوشیو روٚس، یا رسول اللہ۔ از حظ چھُ ژےٚ میٖلادُک قسم، میٖلاد کہِ پاس، از کٔرِو بخشٲیِش، از کٔرِو بخشٲیِش، از کٔرِو بخشٲیِش، یتھ قومس بخشٲیِش، یتھ قومس بخشٲیِش۔ گرچہ جرأتم نبود روا، عفو کن، عفو یا رسول اللہ، عفو کن، عفو یا رسول اللہ، عفو کن، عفو یا رسول اللہ۔ بہٕ کیٛاہ اوسُس عرض کران؟ فرماوان شیخ عبدالحق محدث دہلوی کیٛاہ؟ کرامت کیٛاہ گٔے؟ کرامت ہوا مٔنٛزۍ وُڑُن۔ تُہۍ نہٕ وَنٲنی۔ بڑِ ؤنِو سا۔ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ گژھُن سیکنڈن منٛز، یِتھ کٔنۍ سون امیر رحمت اللہ علیہ، امیر کبیر کٔژَن جایَن گوٚو؟ ژِہِس منٛز 41 جایَن۔ غوث پاک گٔے 70 جایَن اِکوَٹہٕ افطار کرنہِ۔ یہِ چھُ مقام اکھ، طے زمان، طے مکان۔ تۄہہِ چھا دھیان مےٚ کُن؟ مۄردٕ تھوٚد تُلُن، یہِ کرامت۔ فرماوان، امہِ کھۄتہٕ بہتر چھُ سُہ۔ سبحان اللہ کٔرِو۔ امہِ کھۄتہٕ بہتر یٲری چھِ تٔمِس۔ یہِ لفظ چھُنہٕ سیوٗٹیبل کینٛہہ۔ امہِ کھۄتہٕ بہتر یٲری چھِ تٔمِس۔ کٔمِس؟ ییٚمِس نبی دِیہِ سلامہِ جواب۔ بیٚیہِ اکھ ساسہٕ بزٕ نی سلام نی حظ یکوار۔ تُہۍ تہِ ؤنِو، تُہۍ تہِ ؤنِو۔ ساسہٕ بزٕ نی سلام نی حظ یکبار۔ اکھ علیکم کٔرِو پھلن گُلزار، اکھ علیکم کٔرِو پھلن گُلزار۔ از پھلن نا سٲنِس نارس گُلزار، از ونہِ نا نبی وعلیکم السلام۔ تۄہہِ چھُوا دھیان مےٚ کُن؟ درود پرو۔ کم خٲطرٕ؟ ثواب خٲطرٕ۔ سلام کم خٲطرٕ؟ لہذا توے چھِ أسۍ کُنہِ ساتہٕ وۄتھان، کُنہِ ساتہٕ نہٕ، بار بار، اکثر چھِ أسۍ وۄتھان تھوٚد۔ چھِنہ وۄتھان؟ کیازِ أسۍ چھِ دَپان، أسۍ رَٹو یہِ ڈٲلۍ تھوٚد ؤتھِتھ۔ بِہِتھ، اگر ژےٚ، تُہۍ چھِوا دھیان، ییٚلہِ کانٛہہ افسر چھُ یِوان یا بوٚڑ چھُ یِوان یا بوٚڑ چھُ یژھان کینٛہہ دیُن تۄہہِ یا مےٚ، اگر تۄہہِ یژھِ کانٛہہ، اگر تۄہہِ لۄکُٹ کانٛہہ دی، عام چیٖز دی یا عام حالاتن منٛز دی کانٛہہ چیٖز، أکہِ وُنی ٲس بٲگراوان یہِ ییٚتٮ۪تھ مٮ۪وٕ، تۄہہِ روٚٹوٕ بِہِتھ۔ تُہۍ چھِو نہٕ وَنان۔ تُہۍ چھِوا دھیان؟ تُہۍ چھِوا ییٚتۍ؟ اگر اتھ برعکس امہِ پتہٕ وُنی یی عربُک امام صٲب، مدیٖنُک مگر، مکُک نہٕ کینٛہہ، کتیُک؟ تٔمۍ مےٚ چھُ اوٚنمُت تۄہہِ کیُتھ آبِ زم زم تہٕ بیٚیہِ مدیٖنٕکۍ کھٔزٕر۔ میانہِ کنہِ چھُ خۄدا، تُہۍ رٔٹِوا بِہِتھ کِنہٕ تھوٚد ؤتھِو؟ یہِ چھِ لاجِک اکھ۔ یہِ چھِ لاجِک اکھ۔ یہِ چھِ کُنہِ چیٖزس چھُ ہنٛگہٕ تہٕ منٛگہٕ انسان وۄتھان تھوٚد۔ عموٗماً چھِ أسۍ سٲری لِکوِڈس، سٲری مشروٗبات، حُکُم تہِ چھُ جٲیز اگرچہِ چھُ، مگر حُکمن چھُ بِہِتھ چیٚنۍ، چھِنہ؟ تُہۍ نہ چھِو نہٕ وَنٲنی۔ لِکوِڈ کیٛاہ چیٚنۍ؟ پتھر بِہِتھ چھُ حُکمن، اگرچہِ تھوٚد ؤتھِتھ تہِ چھُ جٲیز۔ لڑٲے نہٕ تُلٕنۍ کینٛہہ۔ گٔے کُنہِ ساتہٕ غفلت کٲنٛسہِ، سُہ گژھِ نہٕ مارُن پتہٕ، تتھ پٮ۪ٹھ تہِ چھِ حدیث۔ مگر حُکمن چھُ بِہِتھ، افضلیت چھِ بِہِتھ، بلکہِ افضلیت کیٛاہ، حُکمن چھُ بِہِتھ۔ مگر ییٚلہِ آبِ زم زم کانٛہہ انہِ، میانہِ کنہِ چھُ خۄدا، اگر وُنی بہٕ تۄہہِ پِلناو آبِ زم زم، تُہۍ گٔژھِو نا تھوٚد ؤتھِتھ۔ کیٛازِ؟ اتھ چھُ آبِ زم زمس پنُن لاجِک اکھ۔ اتھ چھُ پنُن سُہ احترام یُتھُے، اتھ چھُ ادبہٕ یُتھُے، اتھ چھُ طور یُتھُے، اتھ چھُ طریٖقہٕ یُتھُے، حُکُم گوٚو الگ۔ اتھ چھُ یُتھُے اصلٕے، ییٚلہِ زن تھوٚد ؤتھِتھ گژھان، بہٕ چمہٕ تھوٚد ؤتھِتھ، کیٛازِ تعظیٖمن۔ یِتھے پٲٹھۍ ییٚلہِ تۄہہِ نبی دی وعلیکم السلام، تُہۍ رٔٹِوا بِہِتھ کِنہٕ تھوٚد ؤتھِتھ؟ أسۍ چھِ پیاران اوے۔ ہاں؟ أسۍ چھِ سوزان، امام صٲب، ژٕ چھُکھ نا زیادٕ پران، ژٕ سا بوزناو کیٛاہ چھُ پران۔ أسۍ چھِ سوزان سلام، تُہۍ بوٗزِو۔ اُمتس مہربان تُہۍ روٗزِو۔ أسۍ چھِ وٕچھان یہِ مہربٲنی ما بنہِ وٕنی۔ اَسہِ چھُنا أمۍ ووٚنمُت پیٖرن، کٔمۍ پیٖرن؟ محدثن، شیخ عبدالحق ووٚن، دوٚپُن، ژٕ گژھ پران۔ شاباش، ژٕ گژھ تھکھ مہٕ، ژٕ گژھ پران۔ لولہٕ کِس پکنس چھُنہٕ تھکُن۔ اگر لولُک پکُن آسہِ، تیٚلہِ چھُنہٕ تھکُن۔ ژٕ گژھ پران، ژٕ گژھ پران، ژٕ گژھ پران، ژٕ گژھ پران، ژٕ گژھ پران۔ مگر پرٛٮ۪تھ کُنہِ پرنس تھاو دھیان وٕنی دی۔ از بوز نہ، از دی وٕنۍ جواب۔ یِہوٚے شیخ عبدالحق محدث، بس مےٚ کوٚر أتی ابتدا تہِ تہٕ أتی کرو انتہا کرو نہٕ کینٛہہ، البتہ پنٕنۍ یِم أزِکۍ کلمات واتناوو پایہِ تکمیٖل۔ از حظ تھوٚکُس بہٕ واریاہ دۄہس، تھوٚکُس نہٕ، مطلب، بشریت چھےٚ نا۔ گۄڈٕ پوٚرُم ییٚتہِ کٔہِم۔ بوٗز حظ ہے معراج صٲب، گۄڈٕ پوٚرُم صُبحٲے کٔہِم، پتہٕ پوٚرُم 2-2.5 گٲنٛٹن جمعہ۔ پتہٕ اوسُم، اَتہِ چھُ قلندرا اکھ نا اَسہِ تِمن سۭتۍ وابستگی گریلوٗ۔ بانڈے باغ چھُ، MD doctor اوس سُہ ییٚتہِ ہٮ۪ڈوٕنہِ، تٔمۍ ژھُن سورُے ترٛٲوِتھ، MD، PMD، سُہ بنیو فنا فی اللہ، مجذوٗب۔ سُہ چھُ کُن فیکوٗن، تور کُنہِ ساتہٕ گٔژھۍ مُلاقاتس، کُن فیکوٗن چھُ تٔمِس۔ تَتہِ چھِ آسان کم کم بٔڑۍ بٔڑۍ آفیسرز، تاز بٔڑۍ بٔڑۍ۔ سُہ چھُنہٕ تَتہِ مُلاقاتٕے دِوان، اَنٛدرٕے دِوان اَژنہٕ۔ MD، ییٚتہِ اوس medicines head of the department، از برونٛٹھ حظ 30 ؤری، 20 ؤری۔ وۄنۍ گٔے تٔمِس 30 ؤری مجذوٗب۔ تٔمِس اوس قٲدِر صٲبہِ سوپور اوس تٔمِس پیٖر۔ تٔمِسٕے چھُ آسان کٔہمہِ کٔہمہِ بنڈار، بوٚڑ بنڈار۔ تہٕ یَتھ بنڈارَس پٮ۪ٹھ چھِ تِم کران کٔہمہِ نبی صٲبُن تہِ سۭتۍ۔ تٔمی اوسُم واریاہ کال برونٛٹھ کٔرمٕژ دعوت، مےٚ دیٖزِ ییٚتہِ گٲنٛٹہٕ اکھ زٕ لولَن۔ تہٕ اَسہِ اوس چوٗنٛکہِ یُس یہِ ترکیٖب ٲس نا اَسہِ پروگرامٕچ، اَسہِ ٲس پَے بٔہِم یی آز۔ وۄنۍ کر اوس کٔہِم؟ کٔہِم اوس نا راتھ۔ اَسہِ اوس تھوٚمُت شبِ جمعہس منٛز یہِ گٲنٛٹہٕ کھنٛڈ کرو، خۄدایَس تہٕ رسوٗلَس کرو زارٕ پارا۔ مےٚ کیٛاہ چھُ بیٚیہِ تگان؟ زارٕ پارا کروس، کوٚر تہِ، انشاءاللہ گوٚو قبوٗل۔ اگر ژٕ مےٚ کم سے کم توتہِ حظ پوٚر مےٚ گٲنٛٹس، یِہوٚے گٲنٛٹہٕ اگر قبوٗل گوٚو، اگر نہٕ، یہِ گوٚو قبوٗل انشاءاللہ۔ مےٚ چھُ یقیٖن، أسۍ چھِ قبوٗلٕے قبوٗل۔ تِکیٛازِ تمام علماء چھِ یتھ پٮ۪ٹھ مُتفق۔ بوز حظ، کیٛاہ آسکھ اتھ تسبیح پٮ۪ٹھ پران؟ فرماوان، اللہ تعالیٰ ہن تھوٚو ہر چیٖزس مقبوٗل تہٕ مردوٗد۔ دوٚیِم فارمولا، مشہوٗر تہٕ مقبوٗل۔ مشہوٗر چھِنہ گُتٕلۍ آسان، تُہۍ وٕچھِو کۭتیاہ چھِ لُکھ مشہوٗر۔ یِتھَے کٔنۍ چھُ مقبوٗل تہٕ مردوٗد۔ نٮ۪مازِ تہِ چھُ مقبوٗل تہٕ مردوٗد، حجس تہِ چھُ مقبوٗل تہٕ مردوٗد، زکاتس تہِ چھُ مقبوٗل تہٕ مردوٗد، یہِ جہادس تہِ چھُ مقبوٗل تہٕ مردوٗد، تلاوتس، ریشس، کُنہِ تہِ عملہِ چھُ مقبوٗل تہٕ مردوٗد، لیکھان علماء۔ فرماوان، بیٚیہِ چھَنہٕ پَیی حج کوٚر، نٮ۪ماز پٔر، یہِ گٔیا مقبوٗل کِنہٕ مردوٗد۔ مگر اَکٕے عمل چھُ یُس نہٕ مردوٗد چھُ کُنے جایہِ، سُہ چھُ مقبوٗلٕے مقبوٗل، مقبوٗلٕے مقبوٗل، سُہ گوٚو ذِکرِ نبی، سُہ گوٚو درودِ نبی۔ اَتہِ چھُنہٕ مردوٗد کُنے جایہِ۔ لہذا چھِنہٕ أسۍ مردوٗد، أسۍ چھِ مقبوٗل، أسۍ چھِنہ درود ییٚتہِ پران، أسۍ چھِ ذِکرِ نبی کران۔ نٮ۪ماز چھُ مقبوٗل تہٕ مردوٗد، توے چھِ نٮ۪ماز فویل للمصلین۔ ہتا نٮ۪مازِ آو یا وٲل، الذین هم عن صلاتهم ساہون، یُس پننہِ نٮ۪مازِ نِش بے خبر۔ مقبوٗل۔ بیٛاکھ فارمولا چھِ مشہوٗر تہٕ مقبوٗل۔ بعض اوقات چھِ کامہِ کران لُکھ، تِم چھِ تَمہِ سۭتۍ مشہوٗر گژھان، مگر بارگاہہِ الہیَس منٛز چھِنہٕ مقبوٗل گژھان۔ تۄہہِ چھُوا دھیان؟ یِتھ کٔنۍ سیاست چھِ، سُہ چھُنہ مشہوٗر، تِم چھِ کۭتیاہ چھِ آسان تِمن پتہٕ پتہٕ، لٕے پروٹوکال کیٛاہ چھُ، چیٖپہٕ کیٛاہ چھِ، باقٕے کیٛاہ چھِ، ہُہ کیٛاہ چھُ، یہِ کیٛاہ چھُ، سۄ چھِ مشہوٗریت، مگر مقبوٗلیت چھِ بدل۔ مشہوٗر چھِ واریاہ، مقبوٗل چھُ کانٛہہ کانٛہہ۔ وفا چھُ عنقا، بے وفا چھِ سٲری۔ نہ، نہ، سٲری نہٕ۔ دپان اوس شمس فقیٖری، دپان اوس، وفا چھُ عنقا، بے وفا چھُ کانٛہہ کانٛہہ۔ یہِ کرو بیٚیہِ ساتن عنقا تہٕ کانٛہہ کانٛہہ۔ لہذا مقبوٗل بننٕچ کٔرِو۔ لہذا یِم أسۍ چھِنہ درود ییٚتہِ پران۔ اَسہِ چھُنہٕ ہُہ مردوٗدُک چھُنہٕ اَتہِ، أسۍ چھِ مقبوٗلٕے یٲتۍ۔ لہذا سون میٖلاد چھُ مقبوٗل، اَسہِ چھُنہ درودٕے یٲتۍ۔ سون مولد چھُ مقبوٗل، اَسہِ چھُنہ درودٕے۔ تُہۍ وٕچھتو سون جنڈٕ، تَتہِ چھُ آسان لیکھِتھ درود، تَتہِ چھُ آسان لیکھِتھ لبیک، لبیک، لبیک یا رسول اللہ، چھُنہ لیکھِتھ؟ علماء چھِ یہِ لیکھان، پرٛٮ۪تھ کُنہِ عملہِ چھُ مقبوٗل تہٕ مردوٗد۔ درودس چھُنہٕ مردوٗد لفظٕے کُنہِ جایہِ، یہِ چھُ مقبوٗلٕے مقبوٗل، مقبوٗلٕے مقبوٗل، مقبوٗلٕے مقبوٗل۔ لہذا تَتہِ تہِ اوسُس پَتہٕ حظ برابر 6 تام پَران۔ صُبحَس چھُ چوٚمُت چایہِ پیالہٕ، بیٚیہِ چھُ پَتہٕ چوٚمُت گاڑِ منٛز، گاڑِ منٛز نہ پَتھر بِہِتھ آیَم نہٕ چٮ۪نَس موقعے۔ مےٚ دوٚپ، ییٖتِس کالَس بہٕ پَتھر بِہِتھ چَمہٕ، یہِ چھِ، تِمَن نی مےٚ مَگہٕ، تِمو پھِر چاے۔ مےٚ نی مَگ وَگ تُلِتھ، فقیٖرِ خۄدایَن دوٚپ، "نہ، چاے چےٚ گۄڈٕ۔" مےٚ دوٚپُس، "نہ، بہٕ چَمہٕ نہٕ کینٛہہ۔" دوٚپُن، "ہے، ژےٚ فاقے چھُکھ دۄہَس بیٚیہِ پوٚرُتھ، یوٗت تھکاوٹ چھِ۔" مےٚ دوٚپُس، "بہٕ چَمَے أکِس شرطَس پٮ۪ٹھ، بہٕ نِمہٕ سۭتی۔" أمِس آو اَسُن۔ دوٚپُن، اَمیُک مطلب، مےٚ دوٚپُس، بہٕ بَچاو 20 مِنَٹ۔ مےٚ دوٚپُس، 20 مِنَٹ لَگَن مےٚ چاے چٮ۪نَس، توتہِ گوٚو مےٚ اوٚڑ گٲنٛٹہٕ ژیر ٹریفکہٕ موٗجوٗب، تِکیٛازِ درگاہ اوس واریاہ جام۔ تَتھ چھُس بہٕ معذرت خواہ۔ تہٕ صُبحَس پوٚرُم کٔہِم تہِ، پَتہٕ پوٚرُم جُمعہ تہِ، پَتہٕ پوٚرُم مٔتِس تہِ، لول کوٚرُم دۄن تَتہِ 6 تام، ییٚتہِ تہِ دیُتُم پَنُن گٲنٛٹہٕ۔ پَگاہ چھُم بیٚیہِ بٔہِم پَرُن ییٚتہِ۔ پگاہ پرو أسۍ باضٲبطہٕ انشاءاللہ مولوٗدِ شریٖف، واز نہٕ کینٛہہ۔ پگاہ چھُنہ مولوٗد کُے دۄہ، مولود کی گھڑی ہے، چلو آمنہ کے گھر۔ پگاہ یِمو أسۍ دربارِ غوثس منٛز، سُلے ییٖزیو انشاءاللہ۔ تہٕ پگاہ پرو أسۍ یہِ، أکِس چھِ مےٚ سۭتۍ مولوٗدِ برزنجی، مگر سُلے گژھِ سٲری یِنۍ انشاءاللہ۔ آز گوٚو یُتُے، بیٚیہِ چھُ شب، أسۍ چھِ شب تہِ کران۔ اللہ تعالیٰ سٕنٛدِ ییٚمہِ پروگرام موٗجوٗب پیوٚو مےٚ أزیُک شب۔ أسۍ چھِ کران تَتہِ، اِشمُر چھُ اَسہِ اکھ قلندر اکھ، رحمان صٲبِ اِشمُرۍ۔ مےٚ تہِ چھِ پنٕنۍ مٔتھۍ پارٹی اکھ بنٲومٕژ، مٔتھۍ پارٹی عاشقن ہٕنٛز نا۔ تَتہِ چھِ أسۍ کران راتس شب۔ وَلہ کوٚر نہٕ سُہ تہِ آز کِہیٖنۍ۔ مےٚ ہے مطلب اِناگریٹ اَمہِ موٗجوٗب کہِ پننہِ پانٕچ سُہ تھکاوٹ نظرِ تل چھُس بہٕ تھاوان، خبر ہٮ۪کہٕ کٔرِتھ۔ تہٕ تَمہِ پتہٕ تہِ یوٗتاہ وۄنۍ ہیٚکہِ مےٚ توفیٖق مِلِتھ، أسۍ کرو کوٗشِش۔ کُس کُس، کُس کُس؟ لاسٹٕچ کتھ، مےٚ چھا اجازت وننٕچ؟ بوزان چھِو حظ مےٚ کُن؟ کٔڑِو اتھٕ نٮ۪بر۔ مےٚ تُلنٲیِو تُہۍ اتھٕ تھوٚد۔ وُنہِ چھِنہ أسۍ تٔتی۔ وُنہِ چھُس بہٕ تمہیٖدس پٮ۪ٹھ۔ مضموٗن پرو پگاہ۔ بُجا صٲب تہِ تُلہِ اتھٕ تھوٚد، أمِس چھِ یِم چیٖز پسنٛد۔ امام صٲبس تہِ چھِ یِم چیٖز پسنٛد۔ تُہۍ وٕچھِو أمِس کِتھ کٔنۍ چھُ اوٚش چشمہٕ، کِتھ کٔنۍ چھُ یہِ کتھ تام زن پیاران، زن چھُ دیٖدارس پیاران۔ آز حظ أنٛدرۍ کِنۍ کیٛاہ تام میون رسوٗلِ خۄدا ہٲوتنس أزۍ دیٖدار۔ تُہۍ وٕچھِو أمِس نٲیِبِ امام صٲب، یہِ کوٗتاہ لۄکُٹ چھُ، نتہٕ أمِس سٕنٛز اوٚش چشمہٕ یِمن لڑکن ہٕنٛز۔ سٲری چھِنہ پیاران۔ أزۍ چھُ تھوٚومُت ژےٚ کایناتس تولُد، چانہِ گٹہٕ ژٔج کایناتس۔ اتھ ژٔلراوکھ نہ اسہِ تہِ گٹہٕ یا رسول۔ تَلہٕ سا آمیٖن کٔرِو بڑِ پہن۔ اتھ ژٔلراوکھ نہ سانٮ۪ن چشمن گٹہٕ، اتھ ژٔلراوکھ نہ سانٮ۪ن دِلن۔ بوٗزِو کیٛاہ چھِ ونان لاسٹٕچ کتھ۔ محدث دہلوی فرمان، مےٚ چھُنہٕ ناز، یہِ چھُ اکھ تواضع، یہِ چھُ اکھ انکسٲری۔ مےٚ چھُنہٕ ناز کُنہِ عملہِ پٮ۪ٹھ یۄس بہٕ چٲنِس بارگاہس لایق نٲزی نازن کرٕ ہا پیش۔ ہاں، أکِس عملہِ پٮ۪ٹھ چھُ مےٚ ناز، بہٕ چھُسے مناوان چٲنِس نبی سُنٛد میٖلاد۔ اَمہِ پتہٕ چھُس پران تھوٚد ؤتھِتھ، أتھۍ پٮ۪ٹھ گوٚو نا یہِ مضموٗن زیٹھیو نا، تھوٚد ؤتھِتھ تہٕ بِہِتھ۔ أسۍ چھِ تھوٚد ؤتھِتھ اَوَے وۄتھان تھوٚد۔ پتھر بِہِتھ چھُنہ اَسہِ دِوان خۄداے، تُہۍ نہ چھِنہ وَنٲنی۔ خۄداے چھُ شۄنٛگِتھ تہِ دِوان، چھُنہ؟ خۄداے چھُ دِوان تُہٕنٛزِ کَتھِ پکان پکان تہِ، مگر خۄداے چھُ روزان دِوان تہٕ ہُتہِ چھُ تران گاہے گاہے۔ أسۍ چھِ پیاران ہورٕ، ییٚلہِ ترِ أسۍ رَٹہو ہلم دٲرِتھ تھوٚد ؤتھِتھ۔ آسہِ نا سُے ساتھ؟ مےٚ باسان زٕ ترٛےٚ بند پرو أسۍ تھوٚد ؤتھِتھ۔ پرو نا، أسۍ رَٹو اکھ منٹ، اکھ منٹ۔ دپان شیخ عبدالحق محدث دہلوی، اَمہِ پتہٕ چھُس بہٕ پران تھوٚد ؤتھِتھ۔ تُہۍ چھِنہٕ وَنان، کیٛاہ پران چھِ تھوٚد ؤتھِتھ؟ أسۍ وۄتھو أکہِ ؤتھِتھ نا، تھوٚد ؤتھِتھ پران سلام۔ فرماوان اَمہِ پتہٕ چھُس بہٕ تھوٚد ؤتھِتھ سلامہِ پتہٕ منٛگان دُعا۔ بوٗزا صٲب، شیخ عبدالحق محدث دہلوی، 400 plus years ago۔ نہ بریلوی، نہ دیوبندی، نہ اہل حدیث، نہ جماعت اسلامی، نہ تبلیغی، نہ ہوئی، نہ شیعہ۔ سُہ عٲلِم ییٚمہِ ساتہٕ نہٕ یِم چیٖز ٲسی۔ اَمہِ پتہٕ چھُس بہٕ تُلان اَتھٕ تھوٚد۔ تُل حظ تھوٚد۔ اَمہِ پتہٕ چھُس بہٕ تُلان اَتھٕ، دَپان چھُس، یا اللہ۔ نہ، وۄنۍ ؤنِو مےٚ سۭتۍ، یا اللہ، مےٚ منومے چٲنِس حبیب سُنٛد میٖلاد، بیٚیہِ پٔرمے سلام، وۄنۍ چھُس منٛگان دُعا۔ یقیٖن چھُم، اگر سٲری دُعا ژٕ مسترد کرکھ، رد کرکھ، مگر یُس آز بہٕ دُعا منٛگہٕ، سُہ آسٮ۪م ضروٗر قبوٗل۔ خدایا سون قبوٗل۔ یا نبی سلام علیک۔